ہے میانہِ پاک پروردگار، کتھ تاونس لوگتھس؟ مے أمِس سُنٛد زُو بچایے، یہِ چھُ ونان وۄنۍ بہٕ کھٮ۪متھ ژٕ۔ مے غلطی کٔر، بے پھسیوس وارے۔ السلام علیکم دوستو، بیٚیہِ اَکہِ لٹہِ حفیظ اللہ بیٛاکھ اکھ دٔلیٖل تۄہہِ برونٛٹھ کنہِ شٲمِل کران، تہٕ یۄس یہِ دٔلیٖل چھِ، یہِ چھِ سٮ۪ٹھاہ پرٛٲنۍ۔ یہِ اوس اکھ لٔڑکہٕ اکھ، أمِس اوس ناو ہاشم۔ تہٕ أمِس چھُ مول گُزریومُت تہٕ چھُ أکِس بڑٕ ماجہِ سۭتۍ أکِس گامس منٛز، أکِس بستی منٛز بسان۔ اتھ بستی چھُ جنگل اکھ نزدیٖک۔ تہٕ اتہِ ٲسۍ گژھان لُکھ شِکارس۔ أمِس اوس یارا اکھ، یُس أمِس تنگ اوس کران، دوٚپنَس، "ہے، ژٕ تہِ یژھا مےٚ سۭتۍ شِکارس؟ ژٕ چھُکھ گرِ بیکار بِہِتھ۔" تہٕ موج یۄس ٲس أمِس، سۄ تہِ ٲس أمِس دَپان، دَپان چھِس، "ہو، ژٕ گژھ شِکارس، کماو رۄپیہِ 10 پننہِ، شِکار کر، تِتھَے کٲٹھۍ پَکہِ گرٕ تہِ۔" تہٕ یُس یہِ ہاشم اوس، یہِ تہِ اوس دَپان، دَپان اوس، "بہتر چھُ شِکارسٕے گژھُن۔" تہٕ وۄنۍ یُتھُے وقت آو، یہِ گوٚو أمِس یارَس سۭتۍ جنگل۔ مگر أمِس چھَنہٕ شِکارٕچ ABC تہِ پتہ کینٛہہ کہِ شِکار کِتھ کٔنۍ چھُ کرُن۔ یہِ چھُ وۄنۍ أمۍ سٕے پتہٕ پتہٕ پکان، أمِس یارَس، شِکار کِتھ کٔنۍ چھُ کرُن۔ تہٕ یُس یہِ یار چھُس، أمۍ دوٚپ، دوٚپنَس، "ہو، اگرے أسۍ دۄنوَے گژھو أکِس سایڈَس، تہٕ اَسہِ اگرے شِکار یی تہِ أتھۍ، مُمکِن چھُ ٹایم لگہِ۔ اگرے ییٚتھٮ۪ن اَسہِ گنٹہٕ زٕ لگن شِکار ژھانٛڈنَس، اگرے أسۍ دۄنوَے گژھو أکسٕے جایہِ، اَسہِ لگن تَتٮ۪ن 4 گنٹہٕ۔ ژٕ کر کٲم، ژٕ گژھ الگ تہٕ بہٕ گژھٕ الگ، بہٕ گژھٕ الگ۔ تہٕ یُتھُے کانٛہہ شِکار یی، نظر گژھی، ژٕ ہا یِس دھوان دھوان، أسۍ ہا چھِ ییٚتھۍ جنگلس اورٕ یورٕ، ژٕ ہا یِس دھوان دھوان، بہٕ ہسا ییٚتھۍ منٛز اورٕ یورٕ نظر، ییٚتٮ۪ن دِژِ کرٛٮ۪کھ، أسۍ ہا کرو شِکار، اس لیے أسۍ گژھو نہٕ وۄنۍ یِکوَٹَے کِہیٖنۍ تہِ۔" دوٚپنَس، "ہو، ٹھیٖک حظ چھُ۔" تہٕ وۄنۍ یُتھُے أمۍ ہاشمن وُچھ شِکار، أمۍ وُچھ ہِرنا اکھ، تہٕ یہِ گوٚو دَوان دَوان أمِس یارَس نِش۔ أمۍ دِژ أمِس کرٛٮ۪کھ، دوٚپُس، "ہو، ییٚتٮ۪ن حظ چھِ ہِرن، شِکار آو، سَمکھیو، وَلو۔" أمۍ لگٲو أمِس تیٖر، أمِس ہِرنہِ، أمۍ یارن، تہٕ پٲوٕن یہِ ہِرن۔ وۄنۍ چھِ یِم حِصَس أمِس ہِرنہِ۔ تہٕ یِتھَے کٔنۍ چھِ پَکان پَکان، تہٕ ہاشمَس آو بیٛاکھ اَکھ خیال، دوٚپنَس، "ہو، أسۍ حظ چھِ بیکل۔" دوٚپنَس، "کیٛازِ؟" دوٚپنَس، "أسۍ چھِ شِکار ژھانٛڈان۔ أسۍ کَرو کٲم اَکھ، أسۍ بَناوو کھۄڑا اَکھ، تَتھ پٮ۪ٹھ تھاوو گاسہٕ۔ یُس شِکار آسہِ یِوان، سُہ آسہِ گژھان أتھۍ منٛز، اَتھ کھۄڑَس منٛز۔ صُبح پٔتۍ آسو کٲم کران، صُبح پٔتۍ آسو اورٕ دِوان نظر، اَتھ کھۄڑَس منٛز ما پھَسیو کینٛہہ۔ تَتھ منٛز آسہِ آسان کینٛہہ نَتہٕ کینٛہہ پھَسیومُت۔ أسۍ آسہِ بٔلۍ پانَس قہرا کران، أسۍ آسو ژھَل تھاوان لٲگتھٕے۔" دَپان، أمِس یارَس آیہِ آیڈیا زبردست پسنٛد۔ یہِ چھِ زبردست ترکیب۔ اَسہِ نَے پٔزۍ پٲٹھۍ ٹٮ۪نشَنٕے چھُ کینٛہہ ژھانٛڈُن۔ أسۍ بَناوو کھۄڈٕ رَژھا اَکھ، تَتھ تھاوو گاسہٕ پٮ۪ٹھٕ۔ شِکار یُس یِوان آسہِ، سُہ آسہِ ہٮ۪ژان أتھۍ منٛز۔ صُبح پٔتۍ آسان یِوان تہٕ نِوان آسُن۔ گٔے یِم تیار۔ یِمو بَنوو کھۄڈ اَکھ۔ اَتھ چھٔکروکھ پٮ۪ٹھٕ گاسہٕ، اورٕ تھووُکھ 5-10 پھٕٹ بۄن۔ یُس یورٕ شِکار اوس یِوان، سُہ اوس گژھان أتھۍ منٛز۔ تہٕ یِم ٲسۍ صُبح پٔتۍ یِوان تہٕ نِوان ٲسۍ یہِ شِکار۔ تہٕ یِمن ٲس زبردست زندگی یِتھَے کٲٹھۍ پَکان۔ تہٕ اَکہِ دۄہ گٔے کٲم، یِم چھِ شِکار کرنہِ بیٚیہِ درٛٲمٕتۍ أتھۍ کھۄڈَس منٛز یہِ شِکار کھالنہِ۔ تہٕ وۄنۍ یُتھُے اَتھ کھۄڈَس نزدیٖک وٲتۍ، تہٕ یِمو وُچھ اَتہِ سٕہہ گوٚمُت اَتھ منٛز۔ تہٕ یُس یہِ یار اوس، یہِ ووٚتھ تہٕ ژوٚل، یہِ کھوٗژ۔ ہاشم رُکیو۔ ہاشم أمِس سٕہَس وٕچھان، دَپان چھُ، "ہتا، یہِ چھُ خبر کَتھ کھۄڈَس منٛز، یہِ کَتہِ کھسہِ اَتہِ پٮ۪ٹھ ہیوٚر؟" تہٕ یُس یہِ سٕہہ، یہِ وُچھُن وَدان، یہِ وُچھُن قہر وَدان، أمِس ہاشمَس آو ترسٕے۔ دوٚپنَس، "ژٕ کیٛازِ چھُکھ وَدان؟ اَہن، ژٕ چھُکھ اَتھ کھۄڈَس منٛز، ژٕ کیٛازِ چھُکھ وَدان؟ ژٕ ژھٕنَتھ بہٕ کھٲلِتھٕے، ژٕ ترٛاوٕ بہٕ یَلَے۔ وَد مہٕ کینٛہہ، مےٚ چھُنہٕ وَدُن گژھان برداش کینٛہہ۔" دوٚپنَس، "ہے، بہٕ کیٛاہ وَنَے اِنسان، آدمہٕ، بہٕ کیٛاہ وَنَے؟ مےٚ چھِ گرِ لۄکٕٹۍ لۄکٕٹۍ بچہِ۔ اگر بہٕ یَتھ کھۄڈَس منٛز روٗدُس، بہٕ مَرٕ ییٚتی۔ تہٕ میٛانہِ سۭتۍ مَرن تِم تہِ۔ ژٕ سونٛچ، بہٕ اوسُس تِہنٛدِ خٲطرٕ شِکار ژھانٛڈان۔ اَہن سا، بہٕ پھسیوس پانے یَتھ کھۄڈَس منٛز۔ بہٕ بَنیوس پانے اکھ لاچار جانوارا یَتھ کھۄڈَس منٛز۔ بہٕ کَرٕ تہٕ کَرٕ کیٛاہ؟ دَپان، ہاشمَس آو زبردست اَز۔ دوٚپُس، ہو، وۄنۍ کیٛاہ کَرَے بہٕ؟ دوٚپنَس، ہو، ژٕ کھار مےٚ اَمہِ منٛز، وَنان چھُس یہِ سیوٚد، وۄنۍ چھُ ژٕ کھار مےٚ اَمہِ منٛز، بہٕ کَرَے نہٕ ژےٚ کِہیٖنۍ تہِ۔ تہٕ أمِس سُہ حظ اوس واریاہ شِکایتہٕ آمژٕ، یور ہسا چھِ یِوان شِکٲرۍ اکھ زٕ، ییٚتہِ یُس تہِ جانوَر چھُ، یِمو نیوٗ سُہ، یۄس تہِ ہِرنا چھِ، سۄ نی یِمو۔ تہٕ یِمو تھوٚو نہٕ یَتھ منٛز جانوَر کِہیٖنۍ تہِ، مگر أمِس سُہ حظ چھُ أنٛدٕرۍ یِہوٚے شرارت۔ یہِ چھُ أنٛدٕرۍ سونٛچان، دَپان چھُ، کاش مےٚ یہِ ہیوٚر کھالہِ ہا، بہٕ کھٮ۪مہٕ ہن یہِ، یہِ ہاشم کھٮ۪مہٕ ہن۔ مگر ہاشم ہُہ تہِ بِچور، سُہ چھُ زبردست اِنصٲفۍ۔ تٔمۍ کٔر کٲم، دوٚپنَس، ہو، بہٕ ہا کھالَتھ ژٕ، مہ بَر ژٕ ٹٮ۪نشَن۔ تہٕ أمۍ سٕہن کوٚر أمِس وعدٕ، دوٚپنَس، بہٕ کھٮ۪مہٕ ہَتھ نہٕ ژٕ کِہیٖنۍ، مےٚ کھار ژٕ کُنہِ طریٖقہٕ۔ أمۍ ہاشمَن پِلنٲو أمِس رَز تہٕ کٔرٕن اورٕ یورٕ ہٮ۪مَتھ تہٕ کھولُن یہِ سٕہہ۔ وۄنۍ یُتھُے سٕہہ کھوٚت ہیوٚر، تہٕ أمۍ ووٚن أمِس سٕہن، دوٚپنَس، وۄنۍ کھٮ۪مَتھ بہٕ ژٕ۔ دوٚپنَس، ژٕ کیٛازِ کھٮ۪کھ مےٚ؟ اَدٕ میٛٲنۍ غلطی چھِ، اگرے ژےٚ وعدٕ کوٚرُتھ مےٚ سۭتۍ، ژٕ کھار مےٚ اَمہِ چاہہِ منٛز ہیوٚر، اَمہِ کھۄڈٕ منٛز ہیوٚر۔ ژٕ بچاو میون جان، ژٕ بچاو میون زُو۔ ژٕ چھُکھ دَپان، بہٕ کھٮ۪مَتھ ژٕ یارٕ، یے گوٚو غلط۔ اَتھ چھِنہٕ وَنان اِنسٲنیت کِہیٖنۍ تہِ۔ دَپان، أمۍ سٕہن ووٚنُس، دوٚپنَس، نہ، تۄہہِ چھُو واریاہ ییٚتہِ تبٲہی پھِرمٕژ یَتھ جنٛگلَس۔ تُہۍ چھِو زٕ شِکٲرۍ یِوان، یۄس تہِ ہِرنا چھِ، یُس تہِ جانوَرا چھُ ییٚتہِ، حلال جانوَرا، تۄہہِ نیوٗوٕ سورُے سُہ ییٚتہِ ختم کٔرِتھ۔ بہٕ ترٛاوَتھ نہٕ ژٕ کِہیٖنۍ۔ دوٚپنَس، ہے، نہ، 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 ژٕ کھٮ۪کھ مےٚ؟ مےٚ چھُنہٕ گِلہٕ گژھٮ۪کھ أتھۍ منٛز، پَکھ سا۔ تہٕ وۄنۍ یُتھُے یِم جانوَرَن چھِ ژھانٛڈان، یِم فٲصلہٕ کَرن زِ ہاشمَس کھیٚیا یہِ سٕہہ کِنہٕ یَلہٕ ترٛایَس۔ تہٕ یِم وٲتۍ گۄڈٕنٮ۪تھٕے ہوٗنِس نِش۔ تٔمۍ ہاشمَن ووٚن، دوٚپنَس، ہو تو، ژٕ کَرکھا فٲصلہٕ اَسہِ؟ ووٚنُن أمِس ہوٗنِس۔ دوٚپنَس، وَن سا کیٛاہ فٲصلہٕ کَرَکھ؟ دوٚپنَس، ہے، یِتھ کٲٹھۍ اوس یہِ کھۄڈَس منٛز گوٚمُت۔ مےٚ ہسا کھوڑ ییٚمہِ دۄہ، دوٚپُن، مےٚ بچاو، مےٚ چھِ گرِ لۄکٕٹۍ لۄکٕٹۍ بچہٕ، مےٚ کھار ییٚمہِ چاہہِ منٛز ہیوٚر ژٕ، بہٕ کھٮ۪مہٕ نہٕ ژٕ کینٛہہ۔ مےٚ ہاو اِنصافٕے، مےٚ کھوڑ یہِ چاہہِ منٛز ہیوٚر۔ أمۍ تھوٚو مےٚ سۭتۍ وعدٕ، بہٕ کھٮ۪مہٕ نہٕ ژٕ ٹوٹل تہِ کِہیٖنۍ۔ ژٕ وَن تہٕ مےٚ، وۄنۍ کیٛاہ گژھِ صحیح؟ وۄنۍ کھیٚیا مےٚ یہِ کِنہٕ یَلہٕ ترٛایہِ مےٚ؟ مےٚ سۭتۍ وعدٕ کوٚر، بہٕ کھٮ۪مہٕ نہٕ کینٛہہ، مےٚ بچاو جان، مےٚ بچاو یارٕ جان۔ تہٕ وۄنۍ ما ہیٚکہِ مےٚ یہِ کھٮ۪تھ؟ دَپان، أمۍ سٕہن تہِ ووٚنُس، دوٚپنَس، ہے، ژٕ بوز سا میٛٲنۍ کَتھ تہِ۔ دوٚپنَس، کُنہِ کانٛہہ جانوَرا چھُ یَتھ منٛز أتھۍ یِوان، یُس حلال جانوَر چھُ، چاہے سۄ ہِرَن آسہِ، خرگوش آسہِ یا باقٕے حلال جانوَر چھِ، ژٕ وَن مےٚ، ییٚتہِ چھے ژےٚ نظرِ گژھان؟ دوٚپنَس، ہے، أمۍ ہوٗنۍ ووٚنُس، دوٚپنَس، ہے، ٹوٹل چھُنہٕ یَتھ جنٛگلَس منٛز کانٛہہ تہِ گژھان نظرِ۔ بہٕ تہِ ہسا نوٚژُس یَتھ جنٛگلَس چپا چپا، مگر نظرِ چھُنہٕ مےٚ گژھان کٕہٕنۍ تہِ جانوَر۔ یِمو ہسا تُج تِمن 10۔ یِم چھِ زٕ لونٛڈٕ، اکھ چھُ یہِ، بیٚیہِ چھُ یہِ بیٛاکھ۔ یِمو تھوٚو نہٕ اکھ جانوَر تہِ یَتھ جنٛگلَس منٛز۔ بہتر چھُ ژٕ کھٮ۪نہٕ یہِ۔ ہور آو ہاشم اَتہِ تہِ۔ دوٚپُس، ہے، نہ، نہ، یہِ چھُ ہوٗن۔ یہِ کیٛاہ وَنہِ؟ یہِ چھُ پاگل گوٚمُت، ژٕ کِتھ کٲٹھۍ کھٮ۪کھ مےٚ؟ تہٕ کوٚر أمۍ جہل خطرناک۔ دوٚپنَس، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، بہٕ تہِ اوسُس اِنسان بٔستی منٛزٕے۔ تہٕ بہٕ یَتھ گلی منٛز تہِ گژھان اوسُس کھٮ۪ن ژھانٛڈنہِ، بَتہٕ پھوٚل ژھانٛڈنہِ، یِم ٲسِم کَنہِ لَگان۔ یِمو تھایہِ مےٚ زنٛگہٕ پھٕٹرٲیِتھ۔ بہتر چھُ ژٕ کھٮ۪نَے یہِ۔ چھُنہ أمِس ہوٗنِس شرارت۔ دَپان أمۍ دوٚپ، دوٚپنَس، نہ ہے، نہ، نہ، نہ۔ وَنان چھُ یہِ ہاشم أمِس سٕہس، دوٚپنَس، ہے، أمِس چھُ یہِ کیٛاہ تام شرارت، یہِ چھانٛٹہِ وۄنۍ مے پٮ۪ٹھ، أسۍ گژھو بیٚیِس نِش۔ دوٚپنَس، کٔمِس نِش؟ دوٚپنَس، أسۍ گژھو برٛارِ نِش۔ أمۍ ہاشمَن سوٗز، دوٚپُن، ہُہ اَنان چھُ برٛارِ سٲری رَچھان، دٮ۪وٕے دی میونُے سپوٹ۔ دَپان، ژھانٛڈان چھِ یِم برٛارِ وۄنۍ۔ دَپان، اَتہِ چھُ بیرٕ اَکھ، تہٕ یِم گٔے أمۍ سٕے نِش۔ تہٕ أمۍ ہاشمَن ووٚن أمِس بیرِ، دوٚپنَس، ہَتَے، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ سُہ اوس چاہَس منٛز۔ تہٕ مےٚ کٔر کٲم، مےٚ ہسا کھوڑ یہِ اَمہِ منٛز۔ مگر اَتھ شرطَس پٮ۪ٹھ، أمۍ دوٚپ، دوٚپُن، اگر مےٚ چھِ بَچہٕ گَرِ، اگر بہٕ یَتھ چاہَس منٛز روٗدُس، بہٕ مَرٕ ییٚتی۔ تِم مَرن ہُتہِ فاقہٕ۔ گوٚو، اَرے بہٕ تہِ مَرٕ، تِم تہِ مَرن۔ مےٚ ہایاو اِنصاف۔ مےٚ کھوڑ یہِ اَمہِ منٛز ہیوٚر۔ أمۍ تھوٚوُم وعدٕ، دوٚپُن، اگرے ژٕ مےٚ ییٚمہِ چاہہِ منٛز ہیوٚر کھالکھ، تہٕ بہٕ کھٮ۪مَتھ نہٕ ژٕ کینٛہہ۔ تہٕ وۄنۍ یُس یہِ سٕہہ چھُ، دوٚپنَس، ہے، وۄنۍ بوز سا میون تہِ ژٕ۔ ژےٚ چھُیا کانٛہہ حلہٕ حل جانوَر یَتھ جنٛگلَس منٛز نظرِ گژھان؟ وَنان چھِ سٕہہ أمِس بیرِ۔ أمۍ بیرِ ووٚنُس، دوٚپنَس، نہ، مےٚ گوٚو نہٕ ییٚتہِ کانٛہہ تہِ حلہٕ حل جانوَر نظرِ۔ دوٚپنَس، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یِمو نفرو نی تِم سٲری شِکار کٔرِتھ۔ یِمو بۄکھچہِ نہٕ کٲنٛسہِ تہِ حلہٕ حل جانوَرَس یَتھ جنٛگلَس منٛز کینٛہہ تہِ۔ ژٕ وَن تہٕ مےٚ، بہتر گژھِ ہا یہِ ترٛاوُن کِنہٕ یہِ گژھِ کھیوٚن؟ دَپان أمۍ بیرِ تہِ ووٚنُس، دوٚپنَس، ہے نہ، یہِ کھٮ۪نَے ژٕ۔ دَپان ہٲشِم گوٚو حٲران۔ دوٚپُن، ہاے ہاے ہاے، ییٚمۍ تہِ پھسووُس بہٕ أکِس، ییٚمِس سٕہَس نِش، ییٚمِس تہِ آو نہٕ اِنصافا میون کِہیٖنۍ تہِ۔ أمۍ بیرِ ووٚنُس، دوٚپنَس، بہٕ تہِ ٲسٕس تَتہِ اِنسان بٔستی منٛز، مےٚ اوس نہٕ کانٛہہ تہِ بَتہٕ پھوٚل ترٛاوان۔ تہٕ بہٕ یَپٲرۍ تہِ ٲسٕس نیران، یِم ٲسۍ دَپان، یہِ چھُ بَتہٕ لیٚجہِ منٛز نِوان کھٮ۪تھ، یہِ چھُ پانَے اَژان یِمَن کِچنَن منٛز تہٕ یہِ چھُ بَتہٕ کھٮ۪وان۔ تہٕ مےٚ آسَن اَتہِ وۄنۍ کَنہِ لَگاوان یِم اِنسان، یہِ آدم ٲس مےٚ کَنہِ لَگاوان۔ تہٕ بہٕ تہِ آیَس تَتہِ تنٛگٕے، بہٕ تہِ آیَس تَتہِ جنٛگلَس کُن۔ وۄنۍ دِنَے ییٚتہِ، ییٚتہِ تہِ بَسنہٕ، بہتر چھُ یہِ کھٮ۪نُے۔ ہاشمہٕ لوٚگ بیٚیہِ جھگڑٕ، دوٚپنَس، ہے نہ نہ نہ، یہِ چھُ بیرِ کیٛاہ تام شرارت، وَنان چھُ أمِس سٕہَس۔ بہٕ مانہٕ نہٕ، أسۍ گژھو بیٚیِس نِش۔ دوٚپنَس، اَدٕ پَکھ، ییٚلہِ ژٕ بیٚیِس نِش گژھکھ، پَکھ۔ دَپان، یِم گٔے أکِس کاوَس نِش۔ ہاشمَس بیوٗٹھ أنٛدٕرۍ، دوٚپُن، ہو دٮ۪و، کاو بچایم۔ کاو چھُ آسان عام اِنسان بٔستی منٛزٕے۔ دَپان، أمۍ ؤنۍ یِتھَے کٲٹھۍ أمِس دٔلیٖل۔ ہو کاوو، یِتھ کٲٹھۍ گٔے دٔلیٖل، مےٚ بچوو یِتھ کٲٹھۍ۔ تہٕ ؤنِس یِہوٚے کہٲنی۔ تہٕ ہُمۍ سٕہَن تہِ ووٚنُس وۄنۍ یِتھَے کٲٹھۍ، کانٛہہ جانوَر چھُ ییٚتہِ نظرِ یِوان، حلہٕ حل جانوَرَن۔ أمۍ کاوَن تہِ ووٚنُس، دوٚپنَس، نہ۔ تہٕ دوٚپنَس، وۄنۍ چھا یہِ ہاشُم کھیوٚن کِنہٕ یہِ چھُ ترٛاوُن؟ دوٚپنَس، ہے، کاوَن دوٚپنَس، یہِ چھُے ژےٚ کھیوٚن، أمۍ پھسوو یہِ وارَے تامَس۔ یہِ کہٲنی بوٗزِتھ پھسوون یہِ وارَے۔ ہے، بہٕ تہِ اوسُس اِنسان بٔستی منٛز یِتھ کٲٹھۍ۔ بہٕ اوسُس کُلٮ۪ن پٮ۪ٹھ ٲلۍ بَناوان، یِم ٲسۍ کُلۍ نِوان ژٔٹِتھ۔ بہٕ اوسُس کُنہِ جایہِ بیٚہوان، یِم ٲسۍ یِم کٔنۍ لَگاوان۔ تہٕ یِمو مٲرۍ خبر کۭتیٛاہ کاو۔ بہتر ژٕ کھٮ۪نَے یہِ۔ دَپان گوٚو اَتہِ ہاشُم پَتھٕے۔ دَپان دوٚپنَس، ہے، نہ، نہ، بہٕ مانہٕ، أسۍ گژھو بیٚیہِ کٲنٛسہِ جانوَرَس نِش۔ تہٕ واتان واتان چھِ أکِس گۄپھِ منٛز یِم۔ تہٕ گۄپھِ منٛز چھُ اَکھ درویش اَکھ۔ تہٕ ہاشمَن کٔر أمِس سلام۔ دوٚپنَس، وعلیکُم سلام۔ دوٚپنَس، ہے درویش صٲب، یِتھ کٲٹھۍ چھِ دٔلیٖل، مےٚ ہسا بچایے یہِ سٕہہ، یہِ ہسا اوس أکِس چاہَس منٛز۔ تہٕ مےٚ کھوڑ یہِ، دوٚپُن، مےٚ چھِ یِتھ کٲٹھۍ بَچہٕ گَرِ، اگر بہٕ یَتھ چاہَس منٛز پھَسیوس، تہٕ مےٚ مَرن تِم، اس لیے بچاو ژٕ مےٚ ییٚمہِ چاہہِ منٛز، کھالُم ہیوٚر، تہٕ بہٕ کھٮ۪مَتھ نہٕ ژٕ کینٛہہ۔ تہٕ أمۍ کوٚر مےٚ سۭتۍ وعدٕ، وۄنۍ یُتھُے یہِ ہیوٚر مےٚ کھوڑ، یہِ دَپان بہٕ کھٮ۪مَتھ۔ گوٚو، یہِ ہیٚکیٛاہ مےٚ کھٮ۪تھ کِنہٕ نہٕ؟ تہٕ درویشَن دوٚپنَس، نہ، یہِ ہیٚکہِ نہٕ ژےٚ کھٮ۪تھ کِہیٖنۍ تہِ۔ تہٕ سٕہَن دوٚپُس، دوٚپنَس، ہے، کیٛازِ کھٮ۪مہٕ نہٕ یہِ؟ دوٚپنَس، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ چھُکھ پانہٕ شِکٲرۍ۔ ووٚنُس أمۍ درویشَن أمِس سٕہَس۔ دوٚپنَس، ژٕ چھُکھ پانہٕ شِکٲرۍ، ژٕ وَن تہٕ مےٚ، ژےٚ کُس جانوَر تھوٚوُتھ یَتھ منٛز، یُس نہٕ ژےٚ کھیوٚوُتھ؟ یہِ اوس حلہٕ حلنٕے یوت نِوان شِکار کٔرِتھ۔ ژٕ اوسُکھ حرامُک تہِ کھٮ۪وان تہٕ حلہٕ حلُک تہِ۔ گوٚو، ژےٚ تہِ چھُے خطا۔ تہٕ وۄنۍ چھُ ییٚمِس اَکھ خطا کہِ یُس یہِ چاہ اوس، یہِ تہِ بَنوو ییٚمی اِنسانَن، یہِ تہِ بَنوو أمی۔ اَتھ منٛز ٲسۍ یِم جانوَر گژھان تہٕ یِم ٲسۍ کَران کٲم، یِم ٲسۍ بیٚیہِ دۄہ یِوان تہٕ نِوان ٲسِکھ۔ اس لیے تۄہہِ چھُو دۄنوٕنی خطا۔ تہٕ بیٚیہِ چھُنہٕ مےٚ بیٚہوان یہِ کِہیٖنۍ تہِ۔ اگرے ژٕ کھۄڈَس منٛز گوٚوکھ اَتھ چاہَس منٛز، ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ کَتہِ ہیٚکی ژےٚ اَتھ اَمہِ منٛز کھٲلِتھ؟ دوٚپنَس، ہے نہ، أمے کھولُس بہٕ۔ سٕہَن ووٚنُس، دوٚپنَس، أمے کھولُس بہٕ۔ دوٚپنَس، کِتھ کٲٹھۍ کھولنَکھ؟ أمۍ لَگٲو مےٚ رَز، تُلُم تہٕ کھولُس۔ دوٚپنَس، ہے، یہِ چھُ نامُمکِن۔ ووٚنُس أمۍ درویشن، دوٚپُن، یہِ چھُ نامُمکِن۔ دوٚپنَس، مےٚ ہاو ژٕ پرٛیکٹِکٔلی، مےٚ ہاو ژٕ، أچھو گژھُس بہٕ وٕچھُن کہِ أمۍ ہسا ہیوٚکُکھ ژٕ اَمہِ رَزِ سۭتۍ کھٲلِتھ۔ أمِس ہسا اوس یوٗتاہ طاقت نرٮ۪ن منٛز، أمۍ کھولُکھ ژٕ اَمہِ منٛز۔ دوٚپنَس، ہے، پٔکِو سا۔ تہٕ یہِ درویش ووٚتھ تہٕ پوٚک أمِس سۭتۍ۔ تہٕ گٔے یِم ترٛٮ۪نوَے اَتھ کھۄڈَس نِش۔ دوٚپنَس، وَس سا ژٕ یَتھ کھۄڈَس منٛز، ووٚنُس أمۍ درویشَن۔ أمۍ سٕہن تُج جیٚپۍ تہٕ لگٲوٕن اَتھ منٛز۔ دوٚپنَس، سُے یُتھُے وۄنۍ اَتھ کھۄڈَس منٛز گوٚو، دوٚپنَس، ہے، پِلناو سا رَز۔ ہاشم بیگلہِ، ہاشمَن دوٚپُس، ہے، پِلناو بہٕ رَز؟ دوٚپنَس، ہے، ژٕ ما چھُکھ بیوقوٗف گوٚمُت؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، یہِ چھُ اَتھ کھۄڈسٕے منٛز ٹھیٖک۔ ژٕ اَگرَے وٕنۍ کھالن، یہِ کھیٚیہِ اَسہِ دۄنوٕنی وٕنۍ۔ بہتر چھُ أسۍ ژَلوٕے۔ اَمہِ سۭتۍ، اَمہِ ترکیٖبہِ سۭتۍ بچوو أمۍ أمِس ہاشمہٕ سٕنٛز جان۔ تہٕ مُدعا تہٕ مقصد چھُ، جہل سۭتۍ چھُنہٕ اَندان زٕہٕنۍ تہِ کینٛہہ۔ یہِ دٮ۪ماغ ییٚتھٮ۪ن لڑایہِ اِنسان، دٮ۪ماغ ییٚمۍ لڑوو، سُہ گوٚو کامیاب۔ تہٕ مِلو برونٛٹھ کُن بدل کُنہِ دٔلیٖلہِ منٛز۔ توٚتام السلام علیکم۔